غذا وُچھُم، مُلُک چھِس، لوٗکھ نہٕ کینٛہہ۔ دٔریاو چھِس، آب نہٕ کینٛہہ، چھِس، کَنہِ نہٕ کینٛہہ۔ تُہۍ ؤنِو، اَمیُک مطلب کیٛاہ؟ السلام علیکم ورحمۃ اللہ۔ وۄمید چھُس کران تُہۍ سٲری ٲسِو صحت و سلامت۔ أزچہِ ترٛےٚ پرٛٮ۪ژٕ تۄہہِ برٛونٛہہ کُن پیش کرنہٕ برٛونٛہہ یژھٕ بہٕ یہِ وَنُن، یہِ چھُ ییٚمہِ ویڈیو سیریز تُہُنٛد ہٮ۪س تہٕ سٲنۍ پرٛٮ۪ژھ اَمیُک 15ہِم یعنی کہِ ٲخری قسط۔ یَتھ قسطس منٛز وَنو أسۍ تۄہہِ ترٛےٚ پرٛٮ۪ژٕ حسبِ معموٗل تہٕ تِمن ہُنٛد جواب تہِ دِمو۔ اما پوٚز، تۄہہِ وَنو سۭتی یہِ کَتھ تہِ زِ 27، 28، 29 تہٕ 30 جوٗن، یعنی کہِ ژورن دۄہن شامس 8 بجہِ پٮ۪ٹھ 9 بجن تام گِنٛدو أسۍ ییٚتھۍ پیجس پٮ۪ٹھ اکھ لایو کویز، یتھ منٛز أسۍ یِمے پرٛٮ۪ژھ پرٛژھو تہٕ یِمن ہُنٛد جواب چھُو تۄہہِ دیُن۔ تہٕ تُہۍ ہیٚکِو زیٖنِتھ 10,000 رۄپیَن ہُنٛد نقد انعام۔ تہٕ اگر تۄہہِ پٔتِم ویڈیو چھُو نہٕ وٕچھمٕتۍ، تُہۍ ہیٚکِو یتھ پیجس پٮ۪ٹھ سٔرٕچ کٔرِتھ تُہُنٛد ہٮ۪س تہٕ سٲنۍ پرٛٮ۪ژھ پلے لسٹ تہٕ وٕچھِتھ سٲری تِم ویڈیو، تاکہِ تُہۍ دِیِو تمام سوالن صحیح جواب۔ سٲنۍ أزِچ گۄڈٕنِچ پرٛٮ۪ژھ چھےٚ، ییٚلہِ وٕچھُم، تیٚلہِ لوگُم نہٕ، ییٚلہِ لوگُم، تیٚلہِ وٕچھُم نہٕ۔ چھِ بڑٕ دلچسپ پرٛٮ۪ژھ۔ ییٚلہِ وٕچھُم، تیٚلہِ لوگُم نہٕ، ییٚلہِ لوگُم، تیٚلہِ وٕچھُم نہٕ۔ تلہٕ حض اِشارٕ کُکُن۔ ییٚلہِ وٕچھُم، تیٚلہِ لوگُم نہٕ، ییٚلہِ لوگُم، تیٚلہِ وٕچھُم نہٕ۔ اَمیُک اِشارٕ چھُ کفنس کُن۔ أزِچ دوٚیِم پرٛٮ۪ژھ۔ چیٖزا وٕچھُم، مُلُک چھِس، لُکھ نہٕ کینٛہہ۔ دٔریاو چھِس، آب نہٕ کینٛہہ۔ بال چھِس، کَنہِ نہٕ کینٛہہ۔ بہٕ کَرٕ بیٚیہِ رِپیٖٹ۔ چیٖزا وٕچھُم، مُلُک چھِس، لوٗکھ نہٕ کینٛہہ۔ دٔریاو چھِس، آب نہٕ کینٛہہ۔ تہٕ بال چھِس، کَنہِ نہٕ کینٛہہ۔ تُہۍ ؤنِو، اَمیُک مطلب کیٛاہ؟ کینٛژن دوستن آسہِ یہِ باسیومُت تھوڑا وُلٹہٕ پرٛٮ۪ژھ، یہِ چھَنہٕ تیٖژاہ وُلٹہٕ پرٛٮ۪ژھ کینٛہہ، تِکیٛازِ اَمیُک جواب چھُ نقشہٕ۔ بِلکُل، کانٛہہ تہِ نقشہٕ وٕچھِو، تَتھ منٛز چھُ مُلُک آسان، مگر آبٲدی چھِنہٕ کینٛہہ آسان۔ تَتھ منٛز چھُ دٔریاو آسان ہٲوِتھ، مگر آب چھُنہٕ کینٛہہ آسان۔ تَتھ منٛز چھِ بٔٹھۍ آسان ہٲوِتھ، بال آسان ہٲوِتھ، مگر کَنہِ نہٕ کینٛہہ۔ تہٕ ؤلِو وۄنۍ وٕچھو أزِچ ترٛیٚیِم تہٕ ٲخری پرٛٮ۪ژھ۔ سفید چھُ، کاکُد چھُنہٕ، کھٮ۪وان چھِ، کھٮ۪نہٕ باو چھُنہٕ۔ اَمیُک معنی چھُ شیٖن۔ یہِ چھُ سفید آسان، مگر کاغذ چھُنہٕ آسان کینٛہہ تہِ۔ أسۍ چھِ کھٮ۪وان شیٖن، حالانکہِ شیٖن چھُنہٕ کھٮ۪نُک چیٖز کینٛہہ تہِ۔ تہٕ دوستو، یِم آسہٕ سانہِ أزچہِ ترٛےٚ پرٛٮ۪ژھٕ۔ وۄمید چھُس کران زِ یہِ سیریز آسہِ تۄہہِ پسنٛد آمٕژ۔ آپ سے کہنا چاہیں گے کہ اگر آپ ہمارے لائیو فیس بک کوئز میں حصہ لینا چاہتے ہوں تو آپ کو اس کے لیے رجسٹر کرنا ہوگا اور رجسٹریشن اسکرین پہ دیے گئے نمبر پر واٹس ایپ کر کے ہو سکتی ہے۔ آپ واٹس ایپ کریں اور 10 روپے کا رجسٹریشن فیس ہے۔ جلدی سے جلدی آپ رجسٹر کریں اپنے آپ کو اور جیتیے ہماری طرف سے نقد انعام۔ اور آج کی اس ویڈیو میں میں تہہ دل سے شکریہ ادا کرنا چاہوں گا اپنی پوری ٹیم کا، عرفان جامی صاحب کا، ماجد گنائی صاحب کا جو ہمارے لیے ریسرچ کا کام کرتے ہیں، اور عبید منظور اور اسما کا جو ہمارے لیے ڈسٹریبیوشن اور اس کو آپ تک پہنچانے میں مدد کرتے ہیں، رونق جہاں کا جو ہمارے لیے گرافکس ڈھونڈ کے لاتی ہیں، اور اس کے ساتھ ساتھ زہرا، آسیہ اور طارق کا بھی ٹیم ہے۔ اور یہ پوری ٹیم ایک بار پھر آپ کی خدمت میں حاضر ہوگی 27، 28 اور 29 جون کو، لے کر ایک دھماکے دار لائیو فیس بک کوئز۔ تب تک بنے رہیے آپ اپنے دوست منیر ڈار کے ساتھ فیس بک پیج منیر اسپیکس اور یوٹیوب چینل منیر اسپیکس پر۔ اللہ حافظ۔